السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم تنزيله بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأنكحوا الأيامى منكم والصالحين من عبادكم وإمائكم إن يكونوا فقراء يغنهم الله من فضله والله واسع عليم. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. يا عزيز يا جبار، يا عزيز يا غفار، يا حنان يا منان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربيانا صغيرا. واغفر لنا ولوالدينا. إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دوٗرِ روٗد داغ روٗد سیٖنَس سانہِ، سُنتن چانہِ وندٕ ہا پان۔ دوٗرِ روٗد داغ روٗد سیٖنَس سانہِ، سُنتن چانہِ وندٕ ہا پان۔ توبہٕ کوٚر بدعتن رسمن پرٛانٮ۪ن، سُنتن چانٮ۪ن وندٕ ہا پان۔ توبہٕ کوٚر بدعتن رسمن پرٛانٮ۪ن، سُنتن چانٮ۪ن وندٕ ہا پان۔ بوٗزُم یِم ییٚتہِ سُنت مانن، سردارِ عالم ماہتابان۔ بوٗزُم یِم ییٚتہِ سُنت مانن، سردارِ عالم ماہتابان۔ تِمنٕے پانس نکھٕ تتی آنن، سُنتن چانٮ۪ن وندٕ ہا پان۔ تِمنٕے پانس نکھٕ تتی آنن، سُنتن چانٮ۪ن وندٕ ہا پان۔ اولیاء تعظیٖم سُنتُک زانن، جان کوٚر تِموٕے پان قربان۔ اولیاء تعظیٖم سُنتُک زانن، جان کوٚر تِموٕے پان قربان۔ ارمان تِہُنٛدُے روٗد نُندٕ بانٮ۪ن، سُنتن چانٮ۪ن وندٕ ہا پان۔ ارمان تِہُنٛدُے روٗد نُندٕ بانٮ۪ن، سُنتن چانٮ۪ن وندٕ ہا پان۔ دوٗرِ روٗد داغ روٗد سیٖنَس سانٮ۪ن، سُنتن چانٮ۪ن وندٕ ہا پان۔ حمد و ثنا، بزرگی، برتری خالقِ کائناتس کُن۔ درود و سلام الحقدار چھُ رہبرِ اعظم، رہبرِ کائنات محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ عزیزانِ محترم، أکِس عظیٖم رحمت شفقت واجنہِ مجلس منٛز چھِ أسۍ وٕنکٮ۪ن تشریف فرما۔ نہ چھُ یہِ ونن وٲلۍ سُنٛد تگن گری، نہ چھُ یہِ بوزن والٮ۪ن ہٕنٛز تگن گری۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل، ییٚمۍ رب العالمیٖنن پنُن فضل تھوو شاملِ حال تہٕ أسۍ گٔے وٕنکٮ۪ن تُہنٛدِس یتھ گرس منٛز تشریف فرما۔ مسلمانو، نکاح کیازِ چھُ کرُن؟ کٲنٛسہِ زن کرو سوال، نکاح کیازِ چھُ کران؟ کیٛاہ دٔلیٖلہ نکاح کیازِ چھُ کرُن؟ اتھ چھِ واریاہ وجوہات۔ گۄڈٕنیُکُے وجہ گوٚژھ اکھ مسلمان ونُن، دپُن گوٚژھ، نکاح چھُ امہِ موٗجوٗب کرُن کیازِ کہِ یہِ کوٚر ربن حُکم۔ یۄس مےٚ ییٚتٮ۪ن آیہ مبارک تلاوت کٔر، رب العالمینن بیان فرمو سورہ نورس اندر، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ۔" تۄہہِ منٛز یُس نکاح کِس مرتبس پٮ۪ٹھ ووت، یعنی نکاحچہِ ایجہِ پٮ۪ٹھ ووت، عمرِ منٛز ووت، أمِس کٔرِو سا نکاح۔ یِمن کٔرِو سا مردن نکاح، یِمن کٔرِو سا زنٮ۪ن نکاح۔ "إِن يَكُونُوا فُقَرَاءَ يُغْنِهِمُ اللَّهُ۔" اے اورٕ زن یی جواب، مےٚ چھُنہٕ وُنہِ گُزار۔ اورٕ زن یی جواب، ہے بہٕ چھُس غریٖب۔ ربن دیُت امیُک تہِ جواب، دوٚپُن، "إِن يَكُونُوا فُقَرَاءَ يُغْنِهِمُ اللَّهُ مِنْ فَضْلِهِ۔" ہے، تُہۍ کٔرِو سا نکاح، تۄہہِ کَرِوٕ غنی، تۄہہِ بنایہِ غنی پروردگار۔ تُہٕنٛز سختی ژلرایہِ پروردگار۔ تُہنٛدِ رزقٕکۍ دروازٕ کھولہِ پروردگار۔ چھُ قرآنس منٛز رب پانے بیان کران۔ دوٚیِم وجہ، نکاح کیازِ چھُ کرُن؟ نکاح کوٚر پیغمبر اکرم صلی اللہ علیہ وسلم۔ نکاح کوٚر باقیو پیغمبرو تہِ، سٲنۍ رسولن تہِ، باقیو رسولو تہِ علیہم الصلوۃ والسلام۔ داؤد علیہ الصلوۃ والسلامس آسہٕ 10 گرٕ واجنہِ، سلیمان علیہ الصلوۃ والسلامس آسہٕ ستھ گرٕ واجنہِ، موسیٰ علیہ الصلوۃ والسلامس آسہٕ زٕ گرٕ واجنہِ۔ باقیو انبیاء کرامو تہِ کٔرۍ نکاح، اے مسلمانو۔ ربن کوٚر بیان، "وَلَقَدْ أَرْسَلْنَا رُسُلًا مِّن قَبْلِكَ۔" یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض تۄہہِ برونٛہہ پیغمبر ٲسۍ آمٕتۍ، موسیٰ، سلیمان، داؤد، یِمن تمامو ٲسۍ کٔرمٕتۍ نکاح۔ تمامو نہٕ کینٛہہ، أسۍ وَنو اکثرو کٔرۍ نکاح۔ پتہٕ، "وَجَعَلْنَا لَهُمْ أَزْوَاجًا وَذُرِّيَّةً۔" تِمو کٔرۍ نکاح، تِمن دِژن گرٕ واجِنۍ، تِمن نِش درٛایہِ ذُرِیت۔ مثلاً، آدم ییٚلہِ بنوو ربِ کائناتن، آدم تھوو نہٕ ربن کُنُے زوٚن کینٛہہ۔ أمِس نِش کٔرٕن حض گرٕ واجِنۍ پٲدٕ، حوا علیہا السلام۔ رب العالمینس اوس یہِ دُنیا بٔڈراوُن۔ رب العالمینس ٲس آبٲدی بٔڈراونہِ۔ رب العالمینس ٲس ذُرِیت یتھ دُنیاہس منٛز پھٔہلاوٕنۍ، اے مسلمانو۔ پرٛٮ۪تھ کُنہِ خطبہ نکاحس منٛز ٲسۍ ترٛےٚ آیے مبارک تلاوت کران، محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ یِمنٕے ترٛٮ۪شوٕنی تشریح کران، تفسیٖر کران۔ أسۍ تہِ کرو مسلمانو تی۔ گۄڈٕنِچ آیے مبارک، "یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔" اے ایمان انن والیو، اے مومنو، مسلمانو، کھوٗژِو ربس یوٗتاہ تس کھوژنُک حق چھُ۔ "ولا تموتن الا وانتم مسلمون۔" ییٚلہِ تُہۍ ییٚمہِ دُنیا نیٖرِو، تُہۍ گٔژھِو آسٕنۍ مُسلمان، تُہۍ گٔژھِو آسٕنۍ ریڈی، تُہۍ گٔژھِو آسٕنۍ مومِن، تُہۍ گٔژھِو آسٕنۍ مرنہٕ خٲطرٕ تیار۔ یِہے آیے مبارک ٲسۍ مدِ نظر تھاوان سٲنۍ اسلاف۔ پانہٕ ٲسۍ رسول صلی اللہ علیہ وسلم دۄہس 100 لٹہِ توبہٕ کران۔ کٔژِ لٹہِ حض؟ 100 لٹہِ۔ 100 لٹہِ ٲسۍ توبہٕ کران پیغمبر اکرم صلی اللہ علیہ وسلم۔ وجہ کیٛاہ اوس؟ "ولا تموتن الا وانتم مسلمون۔" کیٛازِ ییٚلہِ ییٚمہِ دُنیا نیرو، پرٛژھ گٲر لگہِ نا، ژٕ کتھ عقیٖدس پٮ۪ٹھ اوسُکھ؟ پرٛژھ گٲر لگہِ نا، ییٚمہِ دُنیا نیران نیران کیٛاہ اوسُکھ کران؟ مسلمانو، اسلاف، صحابہ، امے آیے مبارکہٕ خٲطرٕ کٔرٕکھ پنٕنۍ زندگی صرف، پنُن جان قربان، پنُن مال قربان، دنیا قربان، اولاد قربان۔ کمہِ خٲطرٕ؟ ولا تموتن الا وانتم مسلمون۔ اوے موٗجوٗب ٲسۍزیو مسلمانو توبہ استغفارس منٛز روزان۔ کیٛاہ پتہ کر آسہِ رۄبن تھوٚمُت تورُک آلو؟ کیٛاہ پتہ کر یی امانت دار تہٕ سُہ نِیہِ امانت، اے مسلمانو۔ شخصا اکھ چھُ اوسمُت، یہِ چھُ ابن قدامہ رحمت اللہ علیہن پننہِ کتابہِ اندر اوٚنمُت، کتاب التوابینس اندر، امہِ کِس صفحہ نمبر 287۔ فرماوان، اکھ سلفا چھُ گُزریومُت، حضرت ابراہیم بن ادہم رحمت اللہ علیہ۔ أمی وُچھ اکھ شخصا گۄناہ کران، اکھ شخصا اوس گۄناہ کران۔ ابراہیم ادہم رحمت اللہ علیہ چھُ أمِس شخصس سوال کران، دپان چھُس، اے گۄناہ کرن والہِ، اگر رۄب سٕنٛز نافرمٲنی چھُکھ کران، تیٚلہِ مہٕ کھےٚ تُہُنٛد رِزق، تیٚلہِ مہٕ کھےٚ تُہُنٛد رِزق۔ شخص چھُ واپس جواب دِوان، دپان چھُس، اے ابراہیم ادہم، اگر نہٕ بہٕ رۄب سُنٛد رِزق کھٮ۪مہٕ، تیٚلہِ کیٛاہ چھُ یتھ دُنیاہس منٛز یہِ نہٕ رۄب سُنٛد چھُ، یہِ بہٕ کھٮ۪مہٕ ہا؟ یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ بہٕ کھٮ۪مہٕ نہٕ رۄب سُنٛد رِزق تہٕ تٕہٕنٛز نافرمٲنی تہِ کرٕ؟ ابراہیم ادہم چھُس واپس سوال کران، دپان چھُ، شوٗبیا تٔمِس رۄب سٕنٛز نافرمٲنی کرٕنۍ، ییٚمہِ سُنٛد سُہ رِزق چھُ کھٮ۪وان؟ نمبر 1۔ نمبر 2، دوٚپمَس، ٹھیٖک چھُ، رۄب سُنٛد چھُکھ نافرمان، مگر نافرمٲنی چھُکھ کران، مگر تٕہٕنٛدِس علاقس منٛز روز۔ تٕہٕنٛزِ کُنہِ تہِ جایہِ منٛز مہٕ کر زندگی گُزر بسر۔ شخص لوٚگ واپس سوال کرنہِ، دوٚپمَس، ہے ابراہیم ادہم، ژٕ حض چھُکھ مےٚ ونان بہٕ روزٕ نہٕ تُہٕنٛدِس علاقس منٛز۔ مےٚ وَن تہٕ دُنیاہس منٛز کُس چھُ سُہ علاقہٕ یُس نہٕ رۄبہٕ سُنٛد چھُ؟ مشرق سے لے کر مغرب تک سب رب کا ہے۔ ہاں؟ چاہے مشرق چھُ، چاہے مغرب چھُ، چاہے جنوب چھُ، شمال چھُ، آسمان و زمین سورُے رۄب سٕنٛدِ خٲطرٕ۔ یتھ جایہِ پٮ۪ٹھ سون یہِ ڈٮ۪کہٕ چھُ پٮ۪وان سجدٕ کران کران، مسلمانو، یہِ جاے تہِ چھِ أمسٕے رب العالمین سٕنٛز۔ انسان چھُنہٕ کِہیٖنۍ پنُن۔ دوٚپمَس، سُہ علاقہٕ کُس چھُ یُس رۄبہٕ سُنٛد چھُیی نہٕ، بہٕ کرٕ ہا تٔتی نافرمٲنی؟ واپس ووٚنُس ابراہیم ادہمن، دوٚپنس، شوٗبہِ ہا تٔمِس رۄبہٕ سٕنٛز نافرمٲنی کرٕنۍ، ییٚمۍ نہٕ کانٛہہ علاقہٕ تھوٚو سُہ یُس نہٕ تُہُنٛد چھُ؟ یہِ گوٚو دوٚیِم سوال۔ ترٛیٚیِم سوال کوٚرنس، دوٚپنس، وَن سا، ژٕ چھُکھ وۄنۍ رۄب سُنٛد رِزق تہِ کھٮ۪وان، تٕہٕنٛدسٕے علاقس منٛز چھُکھ نافرمٲنی تہِ کران، وۄنۍ کر تہٕ پنٕنۍ نافرمٲنی تتٮ۪ن ییٚتٮ۪ن نہٕ سُہ وٕچھی۔ ہٮ۪کہٕ کٔرِتھ؟ شخص لوٚگ واپس جواب دِنہِ، دوٚپنس، اے ابراہیم ادہم، مےٚ ؤنۍ تو، یہِ چھُ سُہ رۄب یُس دِلن ہٕنٛدۍ حال چھُ زانان۔ یہِ چھُ سُہ رۄب یُس پوٗشیٖد چھُ زانان، یُس ننیوان تہِ چھُ زانان۔ یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ رۄب ہیٚکہِ نہٕ کُنہِ جایہِ ٲسِتھ۔ رۄب چھُ عرشس پٮ۪ٹھ، مگر تٕہٕنٛز قۄدرت چھو ذرس ذرس پٮ۪ٹھے مسلمان۔ رۄب چھُ مستوی علی العرش، مگر قۄدرت چھن رویہِ زمین کِس ذرس ذرس پٮ۪ٹھ تھٲومٕژ۔ واپس کوٚرُس ابراہیم ادہمن سوال، دوٚپنس، اے گۄناہ کرن والہِ، رِزق تہِ چھُکھ تُہُنٛدُے کھٮ۪وان، روزان تہِ چھُکھ تُہنٛدسٕے زٔمیٖنس پٮ۪ٹھ، علاقہٕ تہِ چھُ تُہُنٛدُے، شوٗبیا أمسٕے رۄبس نافرمٲنی کرٕنۍ؟ ژوٗرِم سوال، دوٚپنس، اے شخصا، کر رۄب سٕنٛز نافرمٲنی، مگر مےٚ وَن تہٕ، ییٚمہِ ساتہٕ ژےٚ یی ملک الموت علیہ الصلوۃ والسلام، ییٚلہِ ژےٚ سُہ زُو کڑی موت، ییٚلہِ ژےٚ سُہ موت دی، وَن، اگر ژٕ تِمن ملکن دپہکھ، مےٚ دِیِو 2 منٹ، 5 منٹ، بہٕ کرٕ ہا توبہٕ، بہٕ پرٕ ہا ٲخری نماز، ہٮ۪کنَے یا دِتھ؟ شخص لوٚگ سوال کرنہِ، دوٚپنس، اے ابراہیم ادہم، رۄبن چھُ تھوٚومُت متعین کٔرِتھ، فلٲنِس شخصس چھُ 9 بجے ییٚمہِ دُنیا نیرُن، یہِ نیرِ برابر 9 بجے۔ یہِ بنہِ نہٕ 9 بجے 1 منٹ، برابر چھُ أمِس اَمہِ ٹایمس نیرُن۔ رۄبن چھُ تھوٚومُت مقرر کٔرِتھ، أمِس دِمہٕ نہٕ بہٕ عصر نماز پرنَے، أمِس دِیہِ نہٕ رب العالمین عصر نماز پرنَے۔ رۄبن چھُ مقرر کوٚرمُت، رۄب چھُنہٕ وٕچھان وُنہِ چھُ یہِ جوان گژھنَے۔ رۄب چھُنہٕ وٕچھان وُنہِ چھُ أمِس اولاد نکھٕ والنَے۔ رۄب چھُنہٕ وٕچھان وُنہِ چھُ أمِس بیٚیہِ کۄس تام کٲم کرنَے۔ رۄبن تھوٚو وقت متعین کٔرِتھ، دوٚپنَس، اے ابراہیم ادہم، مےٚ کتہِ میلن 2 منٹ؟ دوٚپنَس، شوٗبیا أمۍ سٕے رۄبس نافرمٲنی کرٕنۍ؟ دوٚپنَس، پوٗژِم چیٖز، ٲخری چیٖز، وَن سا، ییٚلہِ جہنمس کُن آسنے ملک پکناوان، کیٛاہ ژٕ ہٮ۪ککھا تِمن ملکن ؤنِتھ، ہیا مےٚ ترٛٲوِو یَلَے، مےٚ ترٛٲوِو یَلَے؟ سُفٲرِش گژھِ ہا کٲنٛسہِ ہٕنٛز؟ دوٚپنَس، کَتہِ حض گژھٮ۪م سُفٲرِش؟ یہِ کِتھ پٲٹھۍ حض چھُ مُمکِن؟ بس حض بس ابراہیم ادہم، وۄنۍ چھَم نہٕ وعظ پرنٕچ ضروٗرت، وۄنۍ حض کرٕ بہٕ توبہٕ در دربارِ حضرت اللہ جل شانہ، پتہٕے چھَنہٕ کر آسہِ موتس سۭتۍ کرُن ملاقات۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ ییٚلہِ أسۍ ییٚمہِ دُنیا نیرو، تَمہِ ساتہٕ گوٚژھ سانٮ۪ن دِلن منٛز ایمان آسُن۔ انما الاعمال بالخواتیم۔ اکھ گوٚو انما الاعمال بالنیات۔ عملن ہُنٛد دارمدار چھُ نیتس پٮ۪ٹھ۔ تَتہِ چھُ یہِ تہِ حدیث، انما الاعمال بالخواتیم۔ عملن ہُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ۔ اگر کانٛہہ گۄناہ کران کران گُزریو، یہِ کیٛاہ دِیہِ جواب پروردگارس؟ اگر کانٛہہ بے ایمٲنی حالتس منٛز گُزریو، یہِ کیٛاہ جواب دِیہِ نکیر منکرن؟ مسلمانو، کیٛاہ جواب دِیہِ؟ اوے موٗجوٗب سفیان ثوری رحمت اللہ علیہ اوس راتس ودان۔ یہِ کران یہِ حض بیان، حضرت سفیان ثوری رحمت اللہ علیہ اوس ودان، عبدالرحمن بن مہدی رحمت اللہ علیہ کران بیان، سفیان ثوری بوٚڑ بار محدث گُزریومُت۔ مےٚ کوٚرمس سوال، مےٚ دوٚپمس، ودان کیٛازِ چھُکھ؟ ییٖتیٛاہ چھِتھا گۄناہ کٔرمٕتۍ؟ ییٖتیٛاہ چھِتھا گۄناہ کٔرمٕتۍ؟ سفیان ثوری لوٚگ واپس وننہِ، ہے، گۄناہن ہُنٛد ہا اوس سہلٕے، گۄناہ چھِ گژھان۔ بشر سٕنٛز نِشٲنی، أمِس چھُ گۄناہ گژھان۔ مگر ساروی کھۄتہٕ رُت گۄناہ گار گوٚو سُہ، یُس گۄناہ کرنہٕ پتہٕ امہِ گۄنہٕچ معٲفی منٛگہِ رب العالمینس۔ یہِ گوٚو اصل گۄناہ گار، رُت گۄناہ گار۔ گۄناہ کرنہٕ پتہٕ گژھِ پشیمان، گۄناہ کرنہٕ پتہٕ گژھٮ۪س پچھتاو یی رۄب سٕنٛدِس دربارس منٛز۔ دَپٮ۪س، رۄبا، بس وُنیُک تام گٔیم غلطی، ییٚمہِ پتھ کُن گژھم نہٕ کینٛہہ۔ مگر سفیان ثوری بیان کران، فرماوان، انی اخاف ان اسلب الایمان، مےٚ چھُ خیال، مےٚ چھُ خوف، ییٚلہِ بہٕ ییٚمہِ دُنیا نیرٕ، کیٛاہ میٲنِس دِلس منٛز آسیا تَمہِ ساتہٕ ایمان؟ یِنہٕ مےٚ رب العالمین بے ایمٲنی حالتس منٛز سوزِ ملک الموت علیہ الصلوۃ والسلام۔ یی گوٚو، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ یہِ گٔے گۄڈٕنِچ آیہ مبارک۔ دوٚیِم آیہ مبارک، یا ایھا الناس، اے تمام لوٗکو، یِم تہِ لُکھ کائناتس منٛز، چاہے وۄنۍ مسجد نیٚبرٕ کنہِ چھا، أنٛدرٕ کنہِ چھا، گرن منٛز چھا، مسلمان چھا، غیر مسلم چھا، یا ایھا الناس، اے لوٗکو، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ ہُہ چھُ تٔمِس رۄبس، ییٚمۍ أکِس نفسس نِش کٔرنو پٲدٕ، یعنی آدم علیہ الصلوۃ والسلامس نِش کٔرنو پٲدٕ۔ وخلق منها زوجها، آدم تھوٚو نہٕ کُنُے زوٚن کینٛہہ۔ وخلق منها زوجها، آدمس نِش کٔڑٕن أہنٛز گرٕ واجِنۍ حوا علیہ السلام۔ کمہِ خٲطرٕ؟ وبث منهما رجالا كثيرا ونساء، تاکہِ یِمن دۄن بٲژن نِش نیرن واریاہ مرد تہٕ واریاہ زنہِ، یعنی أسۍ۔ أسۍ کٔمِس نِش درٛایہِ؟ آدم علیہ الصلوۃ والسلامس نِش درٛایہِ نا حض أسۍ؟ دپان رب العالمین، وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام۔ کھوٗژِو تس رب العالمینس، ییٚمہِ سٕنٛدِس ناوس پٮ۪ٹھ تُہۍ یہِ رشتہٕ چھِو وٕنکٮ۪ن باندان، اے مسلمان۔ رۄب چھُ یاد پاوان، تُہۍ چھِو وٕنکٮ۪ن مہد کران، چاہے گوٚبرٕ مول چھا، چاہے کورِ مول چھا، چاہے مہراز چھا، چاہے مہرِنۍ چھا، چاہے ناکحہ چھا، چاہے منکوحہ چھا۔ واتقوا الله الذي تساءلون به والارحام، یہِ رِشتہٕ کٔرۍزیو مضبوٗط جوڑنٕچ کوٗشِش، اے مُسلمانو۔ کیٛازِ تَتہِ چھُ حدیٖث، لا یدخل الجنۃ قاطع، ہرگز تہِ ہیٚکہِ نہٕ رِشتہٕ ژَٹَن وول جنتَس منٛز دٲخِل گٔژھِتھ۔ واتقوا اللہ الذی تساءلون بہ والارحام، یہِ رِشتہٕ کٔرۍزیو مضبوٗط کرنٕچ کوٗشِش۔ رِشتہٕ کتھ بُنیادس پٮ۪ٹھ کوٚر اَسہِ مُسلمان؟ رِشتہٕ کتھ بُنیادس پٮ۪ٹھ چھُ گژھان؟ پانے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تنکح المرأۃ لأربع، ژور چیٖز وٕچھِتھ چھُ کران مُسلمان نکاح، یا ژور چیٖز وٕچھِتھ چھُ یِوان نکاح کرنہٕ۔ گۄڈٕنیُک چیٖز، لمالہا ولحسبہا ولجمالہا ولدینہا۔ مال وٕچھِتھ یِوان نکاح کرنہٕ، مکان کیُتھ چھُ، کماوان کوتاہ، پاے سُہ حرام چھا حلال چھا، تہِ چھِنہٕ أسۍ سونٛچان۔ مال وٕچھِتھ تہِ چھُ یِوان نکاح کرنہٕ، ولحسبہا، سانہِ قبیٖلُک چھا، سانہِ زٲژ ہُنٛد چھا، اَسہِ سۭتۍ چھا رلان، پوٚٹ چھا رلان؟ ستارٕ باگیٖن کڑن والیو، پیغام دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژور چیٖز وٕچھِتھ چھُ یِوان نکاح کرنہٕ، مالہا ولحسبہا ولجمالہا۔ خوٗبصوٗرتی وٕچھِتھ تہِ چھُ یِوان نکاح کرنہٕ۔ پتہٕ گوٚو ژوٗرِم چیٖز، ولدینہا، دیٖن وٕچھِتھ تہِ چھُ یِوان نکاح کرنہٕ، اے مُسلمانو۔ اَمہِ پتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اے میانہِ مُسلمانا، میانہِ اُمتیا، نوجوانا، نوجوان لڑکا یا نوجوان گوٚبری، ژٕ ہے کٔرزِ دیٖن وٕچھِتھ نکاح۔ کیٛازِ ییٚمہِ دیٖن روٚٹوٕ، سُے ہا گوٚو کامیاب۔ رِشتہٕ کُس چھُ کامیاب؟ یُس دیٖن وٕچھِتھ آو کرنہٕ، اے مُسلمان۔ عبداللہ ابن مبارک رحمت اللہ علیہ، اکھ عظیٖم بُزرگ گُزریومُت۔ عبداللہ ابن مبارک رحمت اللہ علیہ محدث گُزریومُت۔ عبداللہ ابن مبارک رحمت اللہ علیہ اکھ امام گُزریومُت۔ ییٚلہِ بہٕ وَنو ولی کَمہِ آیہِ چھُ وجوٗدَس یِوان، چھُ ولی کامل کمن چھِ ونان؟ أمۍ سٕے اوس مول، تٔمِس اوس ناو مُبارک رحمت اللہ علیہ۔ مُبارک اوسُس مول، سُہ یِہوٚے اوس دٲن باغس رٲچھ، ہے مُسلمانا۔ یہِ اوس دٲن باغس رٲچھ، مٔزوٗر۔ اَکہِ دۄہ آو مہمان، مٲلِک آو تہٕ مٲلکس سۭتۍ چھِ مہمان۔ مٲلِک لوٚگُس وَنُن، "ہے مُبارک، یا پٔژھۍ آیہِ، مہمان آیہِ، تَلہ دٲن جورا مہمان نوٲزی خٲطرٕ۔" مُبارک چھُ گژھان دٲن اَننہِ، دٲن چھُ پیش کران۔ مگر مٮ۪وٕ درٛاو ٹیوٚٹھ، مٮ۪وٕ درٛاو واریاہ ژوٚک کٲشِر پٲٹھۍ، میوٗٹھ درٛاو نہٕ۔ مُبارک ہے، گژھ سا بیٚیہِ، اَن سا بیٚیہِ، یہِ ہسا درٛاو غلط۔ مُبارک گوٚو بیٚیہِ، بیٚیہِ گوٚو دٲن اَننہِ، بیٚیہِ کٔرِن پیش، یِم درٛاے بیٚیہِ ٹیٚٹھۍ، یِم درٛاے بیٚیہِ ژوٚکۍ۔ باغہٕ مٲلِک لوٚگُس وَنہِ، دوٚپنَس، "ہے مُبارک، ییٖتیٛاہ ؤری گٔیہِ یَتھ میٛٲنِس باغَس ژےٚ رٲچھ مٔزوٗرۍ کران، وُنہِ چھےٚ ژےٚ پَتہ موٚدُر دٲن کُس چھُ تہٕ ژوٚک دٲن کُس چھُ؟ وُنہِ چھےٚ ژےٚ پَتہ رُت دٲن کُس چھُ تہٕ ٹیوٚٹھ دٲن کُس چھُ؟" مُبارک رحمت اللہ علیہ لوٚگ وَننہِ، اے باغہٕ کہِ مٲلِک، مےٚ چھُنہٕ باغس مٮ۪وٕ کھٮ۪نَس اجازت۔ بہٕ چھُس باغُک مٔزوٗر، بہٕ چھُس باغُک رٲچھ در، مےٚ چھُ پننہِ مٔزوٗرِ سۭتۍ، مےٚ چھُنہٕ چانٮ۪ن دٲنن سۭتۍ۔ بہٕ چھُس مٔزوٗر، دٲنن چھِم رٲچھ کرٕنۍ، کھیٚنۍ چھِم نہٕ، میانہِ خٲطرٕ حرام۔ باغہٕ مٲلِک گوٚو زبردست مُتاثر۔ مےٚ ٲس نہٕ پتہ یہِ مُبارک چھُ یوٗتاہ دیٖندار تہٕ کردار تھاوان وول۔ اکھ دۄہ بنیو مٲلِک آو بیٚیہِ، دوٚپنَس، "ہے مُبارک، مےٚ چھُ چون مشورٕ ضروٗرت، مےٚ چھُ چون مشورٕ ضروٗرت، مےٚ چھِ کوٗر گٔمٕژ بالغ، مےٚ وَن تٔمِس چھُ نکاح کرُن۔" باغہٕ مٲلِک چھُ مٔزوٗرس مشورٕ منٛگان، دَپان چھُس، "مےٚ چھِ کوٗر گٔمٕژ بالغ، کٔمِس سۭتۍ کَرَس نِکاح؟" دوٚپنَس، "اے میٛانہِ باغہٕ مالِکہٕ، مےٚ وَن تہٕ اَکھ کَتھ، بہٕ چھُس مٔزوٗر، مٲلِک کَتھ کَرِ مٔزوٗرَس سۭتۍ مَشوَرٕ؟ ژھارُکھ پَنٕنۍ رِشتہٕ دار، کَر پَنٕنٮ۪ن رِشتہٕ دارَن سۭتۍ۔" دوٚپنَس، "نہ، نہ، مےٚ دِ ژٕ مَشوَرٕ، مےٚ چھُ چون مَشوَرٕ ضوٚرَتھ۔" دوٚپنَس، "اے مالِکا، ییٚلہِ یہوٗدٮ۪ن چھُ آسان نِکاح کَرُن، تِم چھِ مال وٕچھان۔ یہوٗد چھُ مال وٕچھِتھ نِکاح کران، مگر نصرٲنۍ چھُ خوٗبصوٗرتی وٕچھِتھ نِکاح کران۔ مگر اُمتی محمد رسول اللہ صلی اللہ علیہ وسلم نہ چھُ مال وٕچھان، نہ چھُ عیال وٕچھان، نہ چھُ حسب وٕچھان، نہ چھُ خوٗبصوٗرتی وٕچھان۔ اے باغہٕ مٲلِک، سُہ چھُ دیٖن وٕچھان، سُہ چھُ کردار وٕچھان، سُہ چھُ اسلام وٕچھان، سُہ چھُ کریکٹر وٕچھان۔ اے باغہٕ مالکا، میون مشورٕ چھُ، اگر کورِ چھُ نکاح کرُن، تیٚلہِ ژھٲرزٮ۪ن دیندار۔" دوٚپُس، "اے مبارک رحمت اللہ علیہ، چھُکھا رٲضۍ میانہِ کورِ سۭتۍ کرکھے نکاح؟ وُنیُک تام چھُنہٕ ژےٚ ہیوٗ دیندارا وٕچھمُت کانٛہہ۔" مسلمانو، باغہٕ مٲلِک چھُ پننہِ کورِ مبارک رحمت اللہ علیہ سۭتۍ نکاح کران۔ اکھ میلیوس وُنۍ غلٲمی یا غُربتٕچ زندگی نِش چھُٹکار، امہِ باغُک مٲلِک بنوو رۄبِ کائنات۔ یِمنٕے زاو اولاد، تٔمِس پیوٚو ناو عبداللہ ابن مبارک رحمت اللہ علیہ۔ وٕچھوا ذُریت کَمہِ آیہِ چھِ رٕژ ذُریت یِوان، نسل کَمہِ آیہِ چھِ خوٗبصوٗرت بنان، ییٚلہِ دیٖن کٮ۪ن بُنیادن پٮ۪ٹھ ٲسِو رِشتہٕ کران، ییٚلہِ دیٖن کٮ۪ن بُنیادن، دیٖن کِس بُنیادس پٮ۪ٹھ ٲسِو رِشتہٕ کران۔ مسلمانو، اکھ صحابی آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، "مےٚ ؤنِو پننہِ گرٕ واجنہِ ہُنٛد حق کیٛاہ چھُ؟ مےٚ چھُنہ أزیُک ماحول وَنُن، از کیٛاہ چھُ گژھان سانٮ۪ن گرن منٛز؟" اکھ گوٚو وَنُن مسلمانو، بیٛاکھ گوٚو کرُن۔ وننس تہٕ کرنس منٛز چھِ واریاہ فرق۔ وٕنکٮ۪ن چھِ أسۍ بظٲہِر یتھ مجلس منٛز، أسۍ سٲری چھِ ییٚتٮ۪ن وعدٕ کران۔ اکھ گوٚو یِمن نکاح چھُ سپدان، تِم تہِ چھِ وعدٕ کران۔ بیٛاکھ گوٚو أسۍ تہِ چھِ پننہِ پننہِ جایہِ وعدٕ کران، اے مسلمانو، یِم تۄہہِ منٛز با نکاح آسن، یِمو تہِ پننہِ وقتہٕ وعدٕ کوٚرمُت۔ شخص اکھ آو، دوٚپُن، "مےٚ کیٛاہ پننہِ گرٕ واجنہِ ہٕنٛدۍ حق؟ اَسہِ چھا وُنیُک تام کٲنٛسہِ عٲلمس سوال کوٚرمُت، اَسہِ کیٛاہ گرٕ واجنہِ ہٕنٛدۍ حق؟ مردن چھا کٲنٛسہِ عٲلمس سوال کوٚرمُت، مےٚ کیٛاہ پننہِ گرٕ واجنہِ ہُنٛد حق؟ کٲنٛسہِ زنہِ چھا وُنکٮ۪ن کٲنٛسہِ عٲلمس سوال کوٚرمُت، مےٚ کیٛاہ پننِس خاوند سُنٛد حق؟" کِہیٖنۍ نہٕ مسلمانو۔ دوٚپُن، "مےٚ کیٛاہ پننہِ گرٕ واجنہِ حق؟" فرمووُس رسول رحمتن صلی اللہ علیہ وسلم، فرمووُس، "ان تطعمها اذا اطعمت۔" ییٚلہِ پانس آسکھ کھٮ۪وان، سۄ تہِ ٲسۍزٮ۪ن کھیٛاوان۔ ییٚلہِ تٔمِس فاقہٕ آسکھ دِوان، پانس کھٮ۪کھ، سۄ تہِ کھیٛٲوزٮ۪ن۔ ییٚلہِ پانس آسکھ لاگان، تٔمِس تہِ ٲسۍزِ لاگان، یعنی لباس، تٔمِس تہِ لٲگۍزِ لباس۔ یہِ تہِ چھُے اکھ حق۔ بیٛاکھ حق، ولا تضرب الوجه۔ ییٚلہِ تٔمِس چوب آسکھ دِوان بٕتھِس، یہِ نہٕ لایہس، ییٚلہِ پننہِ گرٕ واجنہِ آسکھ لٮ۪کہٕ ژاران، دِیِو پننِس ماحولس منٛز نظر، دِیِو پننِس سماجس منٛز نظر۔ ییٚلہِ پننہِ گرٕ واجنہِ آسکھ بٕتھِس لایان، ییٚلہِ پننہِ گرٕ واجنہِ آسکھ لٮ۪کھ ژاران۔ مگر ییٚتے اُلٹہٕ گوٚمُت مسلمان، ییٚتے ادلہِ بدل گوٚو سٲرسٕے، ییٚتے تَلُک پٮ۪ٹھ گوٚو سٲرسٕے مسلمانو۔ أسۍ کیٛاہ وٕچھان؟ أسۍ کم خبرٕ بوزان؟ Social media, radio media, television media, کالہٕ اکھ خبر، صُبحس بیٛاکھ خبر۔ میٲنۍ بیٚنہِ کیٛازِ گٔے خودکشی کرنہٕ خٲطرٕ مجبوٗر؟ اے مسلمان، رسول رحمتن اوس بیان کوٚرمُت صلی اللہ علیہ وسلم، ولا تضرب الوجه، یہِ نہٕ بٕتھِس تہِ لایہس، مگر مےٚ کٔر مجبوٗری خودکشی کرنہٕ خٲطرٕ۔ اَسہِ وٕچھ حال حال اکھ کیسا اکھ، ییٚمۍ پوٗرٕ دُنیا ہِلوو، مگر سٲنۍ ضمیٖر چھِنہٕ ہِلان۔ اس نے پوری دنیا کو ہلا دیا۔ یہِ چھُ المیہ، یہِ ٲس مُسلمان گرس منٛز یہِ کوٗر۔ یہ مسلمان بچی تھی نا، یہِ ما ٲس ہندو گرس منٛز، یہِ ٲس مُسلمان کوٗر۔ أمۍ چھُنا وعدٕ آسان کوٚرمُت، بہٕ حظ کھیاون، بہٕ حظ والہٕ أہنٛدۍ حق نکھٕ۔ مسلمانو، أہنٛدِ خاوند یُس پننہِ گرٕ واجنہِ جہیز آسہِ منٛگان، گرٕ واجنہِ ہٕنٛدِس مٲلِس آسہِ جہیز منٛگان، دَپان، "وَل، بہٕ کَرے چٲنِس گرس لوٗٹھ۔" یہِ چھُ دیوٗس۔ یہِ چھُ ذلیل، یہِ چھُ ملعون، یہِ چھُ یہِ حظ یہِ چوبن لایق، یہِ چھُ سزاہس لایق، مگر أمِس بچی ہٕنٛز یۄس یہِ زندگی تباہ چھِ گژھان، ڈائریکٹلی اور انڈائریکٹلی چھُ یِہُنٛد مول اَتھ منٛز انوالو۔ مالیا، ییٚلہِ ژےٚ نِش اکھ دیٖندار چھُ یِوان، دَپان چھُے، "وَل کر کورِ مےٚ سۭتۍ نِکاح"، ژےٚ چھِ دَپان، "وَن سا، کماوان کوتاہ چھُکھ؟ ژٕ چھُکھ شِکَس لَس، ژٕ دِکھ نہٕ شاید میٛانہِ کورِ کینٛہہ۔" ییٚلہِ اکھ أمیٖر چھُ یِوان، "وَل اَن، کوتاہ چھُکھ کماوان؟ اَدٕ حلال کمایا، حرام کمایا، ژےٚ کیٛاہ تَس؟" ہے، مےٚ حظ تھٲیِو کورِ خۄش۔ حرام سے لوگ خوش نہیں رہتے ہیں، حرام سے لوگوں کی نیند نہیں آتی ہے، حرام سے لوگوں کا سکون غائب ہو جاتا ہے۔ اگر أمِس غریٖب لڑکس آسہِ ہا تن پنٕنۍ کوٗر حوالہٕ کٔرمٕژ، اے مُسلمانہ، یہِ کمٕے تہِ کھیایس مگر خۄش تھایس، اے مُسلمانہ، خودکشی کرنہٕ خٲطرٕ کرٮ۪س نہٕ مجبوٗر۔ سانٮ۪ن بیٚنٮ۪ن کٔرِن حفاظت پروردگار، تِہنٛدٮ۪ن حالن پٮ۪ٹھ کٔرِن رحم پروردگار۔ یہِ چھُ أتھۍ لایق، مگر مُسلمان مٲلۍ کیٛاہ کوٚر؟ یہِ چھِ راتٕچ کتھ حظ، راتٕچ کتھ۔ جوٚمِس منٛز ٲس مُسلمان موجا، مُسلمان ماجہِ ژھٕنہِ 20 لچھن پنٕنۍ کوٗر کٕنِتھ۔ 20 لچھن رۄپین۔ کوٗر ٲس 16 ؤرِش۔ وۄنۍ آسہِ ہا بٕتھِ نفر، سُہ آسہِ ہا مُسلمان، سُہ چھُ ہیوٚنٛد۔ ہیوٚنٛد چھُ دَپان، بہٕ کَرٕ أمِس سۭتۍ نِکاح۔ 16 ؤرِش کوٗر۔ یہ حال ہے ہمارا۔ چھُ مُسلمان۔ ہیوٚنٛد نہ حظ۔ چھُ مُسلمان کوٗر، مُسلمان موج کران پننہِ کورِ سودا۔ أسۍ کُس جواب دِمو پروردگارِ عالمیٖنَس؟ اَسہِ کوٚر نہٕ لۄکٹٮ۪ن پٮ۪ٹھ رحم، بڑٮ۪ن پٮ۪ٹھ گژھِ رحم؟ من لا یرحم لا یرحم، ییٚمۍ نہٕ کٲنٛسہِ پٮ۪ٹھ کوٚر رحم، تٔمِس پٮ۪ٹھ چھُنہٕ رحم کران پروردگار۔ یی گوٚو نظامِ مصطفیٰ صلی اللہ علیہ وسلم، لۄکٹٮ۪ن پٮ۪ٹھ رحم کرُن، لۄکٹٮ۪ن پٮ۪ٹھ شفقت ورتاوٕنۍ، اولادن ہٕنٛدۍ حق نکھٕ والٕنۍ۔ اولاد سُنٛد چھُ اے مالیا یہِ تہِ حق، أمۍ سُنٛد ییٚلہِ رِشتہٕ کرکھ، یہِ کٔرۍ زِ سوٗنٛچِتھ سمجھِتھ، اے مُسلمانا۔ اَدٕ چھُ کمٕے کماوان، اگر دیٖندار اوسُے، دیٖندارس کٔرۍ زِ پنُن اولاد حوالہٕ۔ دیٖندارس کٔرۍزیو پنُن اولاد حوالہٕ۔ اکھ گوٚو، اَتھٮ۪تھ چھِ أسۍ دیٖنس جناز کران، پتہٕ کوٚرُس جناز، پتہٕ ییٚلہِ مٲنٛزِ راتھ ٲس مناوٕنۍ۔ انا للہ و انا الیہ راجعون۔ لعنت کٔر رسول رحمتن صلی اللہ علیہ وسلم تٔمِس مردس تہٕ تٔمِس زنہِ، یِم مشابہت آسن کران۔ مرد آسہِ زنٮ۪ن ہٕنٛدۍ پلو لاگان، زنہِ آسن مردن ہٕنٛدۍ پلو لاگان۔ کیٛاہ فٲیدٕ یی پتہٕ مسجدِ منٛز نکاح پرُن، اگر اَسہِ پتہٕ خاندرن پٮ۪ٹھ زول کوٚر؟ آوا کانٛہہ فٲیدٕ؟ چھُ میون یوٚتن یُن تیٚلہِ ناکام، یہِ اجتماع کرُن ناکام۔ کیٛاہ فٲیدٕ آو پتہٕ نکاح پرُن؟ رۄب سُنٛد رضا ژھٲرِو اے مُسلمانو، رۄب سٕنٛدِ رضا خٲطرٕ ٲسِو مجالس منعقد کران اے مُسلمانو۔ مگر سون حال کیٛاہ؟ کُنہِ جایہِ کانہٕ ژھاران چونُے رضا خۄدایا۔ یہِ چھُ مولوی صٲبَس وۄنۍ کھٔژمٕژ دیٖندٲری۔ مولوی صٲبا، لیکھ سا، کر سا ساین، وۄتھ سا، نیر سا، باقٕے چھِ أسۍ پتہٕ پتہٕ چھُ گٮ۪وَن وٲلۍ ڈانس۔ اَسہِ وٕچھ نا وۄنۍ پننیو أچھو، أسۍ چھِ پتہ۔ أسۍ تہِ کٲشِرۍ چھِ، أسۍ تہِ کٔشیٖرِ منٛز چھِ روزان۔ کُنہِ جایہِ کانہٕ ژھاران چونُے رضا خۄدایا۔ دفنو سادگی اَسہِ زِندٕ کر وضع خۄدایا۔ یۄس کورِ کانہٕ آسان تھدِ پایہِ داج دِنس کیُتھ۔ یۄس کورِ کانہٕ آسان تھدِ پایہِ داج دِنس کیُتھ۔ تس کورِ وٲرِویو دیُت موتُک سزا خۄدایا۔ تس کورِ وٲرِویو دیُت موتُک سزا خۄدایا۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، صوتان ملعونان۔ دۄن آوازن پٮ۪ٹھ چھُ لعنت کران پروردگار۔ اکھ آواز یُس مرنہٕ وِزِ، مُصیبتہٕ وِزِ چھُ اِنسان کرٛٮ۪کہٕ ناد لایان۔ اَتھ پٮ۪ٹھ تہِ چھِ لعنت۔ اَمہِ ساتہٕ اوس صبر کَرُن، مگر یہِ چھِ آسان پَلو ژَٹان، بُتھ ژَٹان، اَتھ پٮ۪ٹھ آیہِ لعنت کَرنہٕ۔ دوٚیِم آواز، ییٚلہِ خوشی چھُ دِوان پروردگار، ییٚلہِ خوشی چھُ دِوان پروردگار، اَمہِ ساتہٕ کیٛاہ اوس کَرُن؟ سُہ اوس شُکُر کَرُن رب العالمینَس۔ مگر اَمہِ ساتہٕ کیٛاہ چھِ کَران؟ مرد چھا بَچہِ کٔٹِس سۭتۍ نَژان؟ مرد چھا بَچہِ کٔٹِس سۭتۍ ڈانس کران؟ ڈی جے چھا آسان؟ ووٗفر چھا آسان لٲگِتھ؟ گٮ۪وَن وٲلۍ چھا آسان؟ گٮ۪وَن واجنہِ چھا آسان؟ انصاف نکاح لیکھن وِزِ اسہِ روٚٹ قرآن رہبر۔ مولوی صٲب، أسۍ پرہو مسجدِ منٛز نکاح۔ یہِ چھِ مسجدِ منٛز پرٕنۍ نکاح، سپیکر تہِ تھاوو یَلہٕ۔ واز پٔرۍزِ دوٚر مگر۔ اَسہِ چھُ منٛزٕ یِوان یہِ تہِ وننہٕ، ییٚلہِ مولوی صٲب، اَکہِ دۄہ گوس بہٕ أکِس جایہِ حظ، وۄنۍ مولوی صٲب، واز حظ پٔرۍزِ دوٚر پہمتھ، اصل مسالہٕ تھٲیزٮ۪س۔ یہِ گوٚژھ نا لُکن مزٕ یُن۔ اپناوہا نہٕ کینٛہہ، مزٕ گوٚژھ یُن، مسالہٕ تھٲیزٮ۪س اصل۔ انا للہ و انا الیہ راجعون۔ پتہٕ کوٚر مےٚ معلوٗم، پتہٕ کیٛاہ اوس تِمو نکاحس پٮ۪ٹھ کوٚرمُت، ییٚلہِ اللہ تعالیٰ چھُ بہتر زانان۔ پتہٕ تِم پونٛسہٕ ٲسِکھ دِتمٕتۍ بیت المالٕکۍ، تِم ٲسۍ پتہٕ گٮ۪وَن وٲلِس تِم دِتمٕتۍ۔ یِم چھِ حالت سانہِ کٔشیٖرِ ہٕنٛز۔ انصاف نکاح لیکھن وِزِ اسہِ روٚٹ قرآن رہبر، پتہٕ خاندرس پٮ۪ٹھ اسہِ تُل ظُلمُک مزہ خۄدایا۔ پتہٕ کوٚر پانس پٮ۪ٹھ تہِ ظُلم، پتہٕ کوٚر باقین پٮ۪ٹھ تہِ ظُلم۔ ولیمہ کِس ناوس پٮ۪ٹھ چھِ یِوان 10 10 کوینٹل مارنہٕ۔ مولوی صٲب، ولیمہ چھا جٲیز؟ آ، جٲیز چھُ، یہِ چھُ سُنت۔ مگر ولیمہ کِس ناوس پٮ۪ٹھ آیہِ 13 کوینٹل، 15 کوینٹل مارنہٕ، پتہٕ ییٚلہِ ضایع آو کرنہٕ، پتہٕ آو وونٮ۪ن ترٛاونہٕ، پتہٕ چھِ ووٗنۍ کھٮ۪وان۔ کٔشیٖرِ منٛز یِم حالات، یِم عالمٕکۍ چھِ سردار، تِموٕے چھِ فاقہٕ دِتمٕتۍ۔ ترٛیٚیہِ دۄہہِ اوس کھٮ۪ن میلان رسول رحمتس صلی اللہ علیہ وسلم۔ یِم عالمٕکۍ چھِ سردار، تِموٕے چھِ فاقہٕ دِتمٕتۍ۔ کِتھ کٔنۍ یِوان چھُ وندٕ اَسہِ ستہِ سِنہِ غذا خۄدایا؟ کِتھ کٔنۍ یِوان چھُ وندٕ اَسہِ ستہِ سِنہِ غذا خۄدایا؟ مسلمان، مالس تہِ لاگہِ حساب پروردگار، جوٲنی تہِ لاگہِ حساب پروردگار۔ مال کتہِ اوٚنُتھ، کپٲرۍ خرچووُتھ، زندگی کتھ منٛز، جوٲنی کٕمن حالاتن منٛز گُزٲرٕتھ، میٲنۍ عبادت کٔرتھا اے مسلمان؟ أسۍ کمن کمن چیٖزن منٛز چھِ جوٲنی گُزاران؟ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ ترٛیٚیِم آیہ مبارک، اے مسلمانا، یُس تُہۍ وعدٕ چھِو کران، وقولوا قولا سدیدا، پوٚز ؤنۍزیو، یہِ مٔشرٲوزیو نہٕ، یہِ چھُنہٕ مٔشراوُن کینٛہہ۔ تہِ کیٛاہ گوٚو مٔشراوُن؟ یعنی گرٕ واجٮ۪ن یُس تہٕ بیٚیہِ یِہُنٛد یہِ خاوند چھُ، یِم روزن پانہٕ ؤنۍ مُتفق، یِم روزن پانہٕ ؤنۍ ادبس منٛز۔ ادب چھُنا؟ خاوندس سۭتۍ کُس ادب آسہِ؟ خاوندس کُس چھُ پننہِ گرٕ واجنہِ سۭتۍ ادب؟ ہاں؟ لۄکٹٮ۪ن سۭتۍ کیٛاہ چھُ ادب تھاوُن؟ بڑٮ۪ن سۭتۍ کیٛاہ چھُ ادب تھاوُن؟ یہِ چھُ ضروٗری اے مسلمان۔ علم آسنہٕ سۭتۍ کیٛاہ گوٚو؟ کٲنٛسہِ چھِ دٲڑ ییٖژاہ، مگر أمِس چھُنہٕ پتہٕے لۄکٹِس سۭتۍ کَمہِ آیہِ چھِ کتھ کرٕنۍ، بٔڑِس سۭتۍ کَمہِ آیہِ چھِ کتھ کرٕنۍ۔ علم کتھ حظ لوٚگ؟ علمس چھنہٕ کٕہٕنۍ تہِ وُکت اگر نہٕ ادب آسہِ مسلمانو۔ توے موٗجوٗب چھِ أسۍ وٕچھان حدیث چٮ۪ن کتابن منٛز کتاب الادب۔ چھِنا وٕچھان بخاری کتاب الادب، مسلم کتاب الادب۔ ادب چھُ ضروٗری۔ گرٕ والٮ۪ن سۭتۍ کُس سلوٗک چھُ کرُن، گرس منٛز کُس سلوٗک چھُ تھاوُن۔ عائشہ رضی اللہ تعالیٰ عنہس آو سوال کرنہٕ، ییٚلہِ حظ گرِ چھُ آسان رسول رحمت صلی اللہ علیہ وسلم، تِم کیٛاہ آسان گرِ کران؟ گرس منٛز کیٛاہ چھِ آسان کران؟ عائشہ رضی اللہ تعالیٰ عنہا جواب دِوان، فرماوان، ییٚلہِ گرس منٛز چھُ آسان محمد رسول اللہ صلی اللہ علیہ وسلم، ژھاوجٮ۪ن چھُ دۄد وٕچھان۔ پنٕنۍ کٲم پانے کران رسول اللہ، پنٕنۍ پلو پانے چھلان رسول اللہ، ژۄچہِ۔ پانے بناوان رسول اللہ، حجرس پانے ڈُوان رسول اللہ۔ اللہ اکبر۔ پننِس بوٗٹس پانے ٹیب دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ زن پیوٚوُے منٛزٕ پانے بستر ترٛاوُن، ژٕ کیٛازِ ژٕ وَکھ پننہِ گرٕ واجہِ لڑٲے؟ ژےٚ زن پیوٚوُے منٛزٕ پننِس روٗمس پانے ڈُوُن، ژٕ کیٛازِ ژٕ وَکھ پننہِ گرٕ واجہِ سۭتۍ لڑٲے؟ ژےٚ زن پیوٚوُے کُنہِ ساتہٕ پنُن پلو پانے چھلُن، ژٕ کیٛازِ تھاوکھ یہِ مِنت کٲنٛسہِ؟ ییٚلہِ سٲنۍ نبیَن کوٚر تہٕ أسۍ کیٛازِ کرو نہٕ؟ چھُ رسول رحمت صلی اللہ علیہ وسلم سٕنٛز تعلیٖم۔ بیٛاکھ گرٕ واجِنۍ ٲس حضرت صفیہ رضی اللہ تعالیٰ عنہا، أمِس سۭتۍ گوٚو نکاح جنگِ خیبرس پٮ۪ٹھ۔ خیبر مۄکلووُکھ لٔڑِتھ، أمِس سۭتۍ سپدیو نکاح۔ وۄنۍ آیہِ نا واپس۔ دَپان وۄنۍ چھُ مدیٖنہٕ کُن واتُن۔ أکِس جایہِ پیوٚو ٹھہراو کرُن۔ صفیہ رضی اللہ تعالیٰ عنہَس پیوٚو بیٚیہِ کھسُن اوٗنٹس پٮ۪ٹھ۔ مگر اوٗنٹس چھُ کھسُن، اوٗنٹ چھُ کھڑا، وۄنۍ کِتھ پٲٹھۍ کھسہِ؟ اللہ اکبر۔ گرٕ واجنہِ کمہِ آیہِ آسکھ احترام کران، اے مسلمان۔ مسلمانو، بخاری کتاب الصلاۃ۔ دَپان جُکے محمد رسول اللہ صلی اللہ علیہ وسلم سانہِ ماجہِ خٲطرٕ، حضرت صفیہ رضی اللہ تعالیٰ عنہا۔ پتھر بِہِتھ أکسٕے زنٛگہِ پٮ۪ٹھ، مگر ییٚمہِ آیہِ أسۍ، ییٚمہِ ساتہٕ أسۍ بتہٕ چھِ کھٮ۪وان، طعام چھِ کران، پتہٕ چھِ أسۍ اکھ کوٚٹھ کھڑا تھاوان۔ یِتھَے کٔنۍ بیٖٹھۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صفیہ رضی اللہ تعالیٰ عنہا چھِ پنُن پایہِ مبارک انان، تھاوان زانوِ مبارکس پٮ۪ٹھ رسول رحمتس صلی اللہ علیہ وسلم تہٕ گژھان اوٗنٹس پٮ۪ٹھ سوار۔ پننہِ گرٕ واجنہِ کمہِ آیہِ آسکھ احترام کران، اے مسلمانا؟ ابو بکر رضی اللہ تعالیٰ عنہ چھُ اجازت منگان، چھُ ما اجازت اندر اژنس یا رسول اللہ صلی اللہ علیہ وسلم؟ اتہِ چھِ کوٗر، کۄس حض؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ اتہِ چھُ تیزر چلان، یہِ چھِ تیز تیز سان تھدِ کتھٕ کران کٔمِس سۭتۍ؟ رسول اکرمس سۭتۍ صلی اللہ علیہ وسلم۔ ابو بکر ژاو، دوٚپُس، عائشہ، ادٕ چھکھ میٲنۍ کوٗر، مگر یہِ چھُنہٕ عام زامتُر، یہِ چھُ محمد عربی صلی اللہ علیہ وسلم، ییٚمِس سٕنٛدِس شانس منٛز اگر اکھ کتھ ذرہ برابر تہِ گُستٲخی کٔر، سورُے گژھِ تباہ تہٕ برباد۔ مسلمانو، حدیثس منٛز آمُت، اتھٕ ہسا تُل ابو بکر صدیقن رضی اللہ تعالیٰ عنہ، فرموس، عائشہ، مےٚ چھےٚ کوٗر، مگر میٲنِس نبیَس سۭتۍ مہٕ کر گُستٲخی۔ اتھٕ ییٚلہِ تُلُن تہٕ یہِ رُکو رسول اکرمو صلی اللہ علیہ وسلم، فرموس، اے ابو بکر، تھاو، ہوتا رہتا ہے۔ گوٚو معلوم سپدیو، بٲژن دۄن ہیٚکہِ منٛزٕ پانہٕ ؤنی تیزر ویزر، یہِ چھُ گژھان، یہ ہوتا رہتا ہے۔ اختلاف کرنس چھُ حق۔ یُتھُے درٛاو ابو بکر صدیق رضی اللہ تعالیٰ عنہ، مگر درٛاو منٛدچھِ منٛدچھِ۔ دوٚپُن، أمۍ میانہِ کورِ، أمِس توٚگ نہٕ عزتھٕے کرُن رسول اکرمس صلی اللہ علیہ وسلم۔ مگر واریاہ وقت گوٚو، واریاہ کال گوٚو، وۄنۍ چھُنہٕ بحران یِنس۔ بہٕ کم بُتھِ اژٕ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر ژاو اندر، اتہِ وُچھُن دۄشوے بٲژ خوشی خوشی پانہٕ ؤنۍ کلام کران۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، اکھ دۄہ اوس ییٚلہِ بہٕ تُہنٛزِ لڑایہِ منٛز گٔیوس شریٖک۔ از کوٚروٕ صلاح، از کٔرۍتو مےٚ تہِ شریٖک یا رسول اللہ صلی اللہ علیہ وسلم۔ از کٔرۍتو مےٚ تہِ پننہِ خوشی منٛز شریٖک یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، آ ابو بکر، اژ ول پننِس صلاحس منٛز چھُے شریٖک کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُ کۭتیاہ چیٖز چھِ اتٮ۪ن نیران۔ پننِس زامتٕرِس کمہِ آیہِ اوس عزت کران ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یا پانہٕ رسول رحمت صلی اللہ علیہ وسلم کمہِ آیہِ ٲسۍ پننِس زامتٕرِس، یعنی حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہس کِتھ پٲٹھۍ ٲسۍ عزت کران، کِتھ پٲٹھۍ ٲسۍ عزت کران۔ فاطمہ رضی اللہ تعالیٰ عنہس نِش آیہِ، دروازٕ مُژرووُکھ، اتہِ چھُنہٕ علی رضی اللہ تعالیٰ عنہ کِہیٖنۍ۔ فرموس، فاطمہ گوٚبرا، کتہِ چھُ علی؟ میون پِتُر بوے کتہِ؟ یہِ نہٕ کینٛہہ، میون زامتُر کتہِ؟ میون پِتُر بوے کتہِ؟ فرموس، تھوڑا سا گوٚو کتھن منٛز تیزر، تِم درٛایہِ۔ أکۍ شخصن ووٚن، دوٚپُن، سُہ حض چھُ مسجدِ منٛز شٔنگِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ پانے گٔے رسول اکرم صلی اللہ علیہ وسلم، اتہِ چھُ میٚژِ پٮ۪ٹھ راتھ ترٲوِتھ علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ مسلمانو، پھش دیُتُس رسول رحمتن صلی اللہ علیہ وسلم، قم یا ابا تراب، اے میٚژِ ہٕنٛدِ بابا، وۄتھ، وُزناونہِ آوٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کورِ مٲلِس تہِ چھُ عزت، گوٚبرٕ مٲلِس تہِ چھُ عزت، زامتٕرِس تہِ چھُ عزت، کورِ تہِ چھُ عزت، اے مسلمان۔ کورِ تہِ چھِنہ وۄنۍ حقوٗق، یہِ ما چھُ مردسٕے یوت؟ کورِ تہِ چھِ حقوٗق۔ زَنہِ اکھ آیہِ، دوٚپُن، خاوندس منٛز چھُ نۄم عیب۔ فرمووُس رسول رحمتن صلی اللہ علیہ وسلم، فرمووُس، صبر کر، عیب چھُے خاوندس منٛز، صبر کر، سُے چھُ چون جنت، سُے چھُ چون جہنم۔ سُے چھُ چون جنت، سُے چھُ چون جہنم۔ تہِ کیٛاہ گوٚو؟ فرمان بردٲری اگر کرکھ تہٕ ژٕ گٔیکھ داخلِ جنت، نافرمٲنی کٔرٕتھ تہٕ تیٚلہِ گوٚو، اللہ بچٲیِن، تیٚلہِ گٔیکھ ژٕ ناکام۔ بلکہ أکِس حدیثس منٛز کوٚرُکھ بیان، صحیح ابن حبان کہِ حوالہٕ، فرمووُکھ، اکھ زٔنۍ، اذا صلت المرأة خمسها، سۄ زٔنۍ یۄس پانٛژھ وقت نماز آسہِ پران، وصامت شہرها، یۄس روزدار آسہِ روزان، وحصنت فرجها، یۄس پننِس شرمگاہس آسہِ حفاظت کران، واطاعت زوجها، یۄس پننِس خاوندس آسہِ اطاعت کران، فرمان بردٲری کران، روزِ محشرس منٛز کھُلایس ٲٹھوٕنی جنتن دروازٕ پروردگار۔ اے میٲنۍ بندی، گژھ یپٲرۍ خۄش گژھی، گژھ داخلِ جنت۔ ٲٹھوے دروازٕ کھولٮ۪س پروردگار، گژھ یپٲرۍ خۄش گژھی، تپٲرۍ گژھ داخلِ جنت۔ اَوٕ موٗجوٗب مسلمانو، خطبہ عیٖد، عیٖدِ ہُنٛد خطبہٕ دیُت رسول رحمتن صلی اللہ علیہ وسلم۔ مردن تہِ کرِ ہا گُزٲرِشات، پتہٕ گٔے مستوٗراتن نِش الگ۔ پتہٕ فرمووُکھ، اے مستوٗراتو، اے اُمت چو کوریو، اے اُمت چو ماجو، مےٚ وُچھ خوابس منٛز یا مےٚ وُچھ معراج کِس موقعس پٮ۪ٹھ زیادٕ زنہِ نارِ جہنمس۔ کیٛازِ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ کیٛازِ؟ اَسہِ کیٛازِ زیادٕ؟ فرمووُس، تُہۍ چھِو نا زٕ چیٖز کران، زٕ گۄناہ۔ تُہۍ چھِو لعنتُک لفظ زیادٕ زیادٕ استعمال کران، یہِ گوٚو اکھ گۄناہ۔ دوٚیِم گۄناہ، تُہۍ چھِو نہٕ پننِس خاوند سٕنٛدۍ شُکر گُزار روزان۔ زنہِ گٔے یوٗتاہ مُتاثر، واز پوٚر رسول رحمتن صلی اللہ علیہ وسلم، یِمو یِم تہِ زیورات ٲسۍ لٲگمٕتۍ، یِم ترٲیِکھ فی سبیل اللہ، دوٚپُکھ، أسۍ حض چھِ آز صدقہٕ کران یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یی چھُ نکاح خطبہ آسان۔ یہِ مےٚ ییٚتھس پوٚر یتھ دوٗنس گھنٹس یا گھنٹس، یہِ چھُ خطبہ نکاح۔ ییٚتٮ۪ن کوٚر اَسہِ وعدٕ، اتھ وعدس پٮ۪ٹھ چھُ برابر روزُن۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ یہِ ییٚتھس وعدٕ کوٚروٕ، اتھ منٛز روٗزِو پٔزۍ یٲرۍ، اے مسلمان۔ سُدھٲرِو پانے۔ اتھ چھِنہٕ بدل کانٛہہ سُدھارنہِ۔ بیٹی بچاؤ، بیٹی پڑھاؤ چھِنہ أسۍ آز نعرٕ وٕچھان۔ یِم ونان تِمے چھِ اتھ ادلہِ بدل کران۔ یِمو یہِ بنوو نا، تِموٕے کوٚر ادلہِ بدل۔ اسہِ ٲس نہٕ یِمن نعرن ہٕنٛز ضروٗرت کینٛہہ۔ سانہِ خٲطرٕ چھُ کٲفی تہٕ شٲفی محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو چھِ اسہِ تعلیٖم تھٲومٕژ دِتھ، بس اتھ تعلیٖمس پٮ۪ٹھ چھُ عمل پیرا گژھُن۔ اے مسلمانو، پننٮ۪ن گوٚبرن کٔرِو قدر، پننٮ۪ن کورٮ۪ن کٔرِو قدر۔ میانہِ خطبُک لُبہِ لُباب اوس یی، مسلمانو، مقصد اوس یی، رشتہٕ چھُ کرُن، مگر وٕچھُن کیٛاہ چھُ؟ کردار۔ وٕچھُن چھُ دیٖن، نہ چھُ مال، نہ چھُ حسب، باقٕے چیٖز چھِنہٕ وٕچھِنۍ کِہیٖنۍ، اے مسلمانو۔ اَمہِ پتہٕ یُس ییٚمہِ خطبہٕ نِکہُک بیٛاکھ اکھ ایلیمنٹ چھُ، سُہ گوٚو مسلمانو ایجاب و قبول، ییٚمہِ ورٲے نکاح نامُکمل چھُ۔ ایجاب و قبول چھُ واجب مسلمانو۔ ایجاب و قبولس منٛز کرو أسۍ گۄڈٕنِچ گُزٲرِش۔ آز چھُ 7 مارچ، 23 رجب، 1442 ہجری۔ وٕنکٮ۪ن بجے 4:30 قریب حض۔ آز چھُ آتھوار، جامع اہل حدیث مُجگُنڈس اندر چھِ أسۍ مسلمانو۔ یِم زن ییٚتٮ۪ن ناکحات چھِ، تِم چھِ وسیٖم احمد میٖر، سن آف لیٹ فاروق احمد میٖر، روزان پٔنٛزِنارہ سرینگر۔ یِہنٛدِ طرفہٕ چھِ وٕنکٮ۪ن وکیٖل محترم، چوٗنٛکہِ یہِ چھُ وکالتن وٕنکٮ۪ن نکاح سپدان، وکیٖل محترم چھُ عبدالمجیٖد ڈار، سن آف محمد اکبر میٖر، عبدالمجیٖد میٖر، سن آف محمد اکبر میٖر، روزان پٔنٛزِنارہ سرینگر۔ تہٕ گۄڈٕنیُک شاہد چھُ غلام نبی ڈار، سن آف عبدالاحد ڈار، روزان چھانہٕ پورہ سرینگر۔ اور دوٚیِم شاہد چھُ خورشید احمد میر، سن آف فاروق احمد میر، روزان پنزنارہ سرینگر۔ منکوحہ صائمہ جان، ڈاٹر آف مشتاق احمد بٹ، روزان مجگنڈ سرینگر۔ یِم زن ولی محترم چھِ، یِم زن یِمن انکل چھِ، تِم چھِ فردوس احمد بٹ، سن آف ولی محمد بٹ، مجگنڈ سرینگر روزان۔ گۄڈنیُک شاہد چھُ غلام نبی ڈار، سن آف عبدالرحیم ڈار، روزان چھِ ٹینگ پورہ سرینگر۔ دوٚیِم شاہد چھُ ندیم مشتاق، سن آف مشتاق احمد بٹ، روزان مجگنڈ سرینگر۔ گۄڈنِچ گُزٲرِش کرو أسۍ، یِم زن منکوحہ طرفہٕ چھِ اَسہِ ولی محترم فردوس احمد بٹ صٲب۔ گۄڈنِچ گُزٲرِش کرو أسۍ یِمنٕے، کیٛاہ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد سُنت زٲنِتھ تہٕ شہیدن ہٕنٛدِ شہادت پتہٕ چھِوا تُہۍ صائمہ جان، ڈاٹر آف مشتاق احمد بٹ، روزان مجگنڈ سرینگر، کیٛاہ تُہۍ چھِوا یِہٕنٛز زوجیت محترم وسیم احمد میر، سن آف فاروق احمد میر، روزان پنزنارہ سرینگر، کیٛاہ تُہۍ چھِوا صائمہ جان سٕنٛز زوجیت محترم وسیم احمد میر سٕنٛدِس زوجیتس منٛز بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ الحمدللہ، الحمدللہ۔ أسۍ کرو امہِ پتہٕ گُزٲرِش، یِم زن لڑکہٕ سٕنٛدِ طرفہٕ چھِ وکیل محترم عبدالمجید میر صٲب۔ محترم عبدالمجید میر صٲب، کیٛاہ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد سُنت مبارک زٲنِتھ تہٕ شہیدن ہٕنٛدِ شہادت پتہٕ چھِوا تُہۍ محترمہ صائمہ جان، ڈاٹر آف مشتاق احمد بٹ، روزان مجگنڈ سرینگر، تُہۍ چھِوا یِہٕنٛز زوجیت محترم وسیم احمد میر، سن آف فاروق احمد میر، روزان پنزنارہ سرینگر، تُہۍ چھِوا صائمہ جان سٕنٛز زوجیت محترم وسیم احمد میر سٕنٛدِس زوجیتس منٛز قبول کران؟ تُہۍ چھِو حظ قبول کران؟ تُہۍ چھِو حظ قبول کران؟ الحمدللہ رب العالمین۔ 7 لچھ رۄپیہِ یِم زن مۄہر چھُ ییٚتٮ۪ن آو مُقرر کرنہٕ، اتھ منٛز یُس ادا آو کرنہٕ 5,23,900 رۄپیہِ یا 5,23,900 چھِ، یِم چھِ سورُے زیورات، باقٕے چھُ وصوٗل گژھان، سُہ گژھِ ولیمہس پٮ۪ٹھ وصوٗل انشاءاللہ۔ یہِ نکاح گوٚو مُکمل، رۄبس کرو زارٕ پار، پننہِ دربار تھٲینکھ قبول پروردگار۔